بادن کھوٗژُس وُزوستہٕ سرٛانَس یام نادانَس دٲر گٔے چھژٕے آدَن کھوٗژُس وُزوستہٕ سرٛانَس یام نادانَس دٲر گٔے چھژٕے سۄمبرِتھ دِتُتھ دٔسلَس تہٕ چھانَس چھُکھ لَدَن آسمانَس میژٕے سۄمبرِتھ دِتُتھ دٔسلَس تہٕ چھانَس چھُکھ لَدَن آسمانَس میژٕے ڈاے گژھ زٔمیٖنَس بۄن چھُے پانَس لَزٕتھَے لَرا تہٕ لَزٕتھ کَتھ کِژھٕے ڈاے گژھ زٔمیٖنَس بۄن چھُے پانَس لَزٕتھَے لَرا تہٕ لَزٕتھ کَس کِژھٕے حضرت شیخ العالم رحمت اللہ تعالیٰ علیہ فرماتے ہیں شروع سے ہی تم نے نہ نماز کی قدر جانی اور نہ غسل یعنی پاکی اور اب وقت آ گیا تمہاری داڑھی سفید ہو گئی یعنی بڑھاپا اور جو کچھ کمایا وہ مکانات بنا کر بنانے والے کے حوالے کیا اور بلا وجہ آسمان تک اونچی عمارت بناتا گیا جبکہ تمہاری قبر جہاں تمہیں جانا ہے صرف ڈائی گز کی ہوگی اونچی عمارتیں بنائی تو بنائی کس لیے